السلام عليكم ورحمة الله تعالى وبركاته. الحمد لله. الحمد لله الذي نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. وممن حولكم من الأعراب منافقون ومن أهل المدينة مردوا على النفاق لا تعلمهم نحن نعلمهم سنعذبهم مرتين ثم يردون إلى عذاب عظيم. صدق الله العظيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. از حد تعریف، حمد و ثنا، شکر و سپاس خالق کائنات، مالک مختار کل، ییٚمہِ سٕنٛدٮ۪ن دستِ مُبارکن اندر تمام سٲری خزانہٕ چھِ، خزانن ہُنٛد مٲلِک چھُ سُے۔ جزوی مال دیُتُن پننِس بندس، مگر کُل چھُس پانسٕے حوالہٕ۔ چوٗنٛکہِ تۄہہِ چھِ پتہ، جمعیت اہل حدیث یُس ادارٕ چھُ، یہِ چھُ پکان تُہنٛدسٕے صدقہٕ زکاتس پٮ۪ٹھ۔ بہٕ کرٕ تِمن تمام مردانِ حقن ہُنٛد زبردست پٲٹھۍ خراج عقیدت تہٕ شُکریہ، یِم وِزِ وِزِ پننِس اتھ جمعیت اہل حدیثس مدد چھِ کران۔ اللہ تعالیٰ کٔرِن تِہنٛزِ عمرِ برکت۔ مےٚ کٔر تلاوت سورہ توبہ۔ سورہ توبہ چھُ سُہ سورہ مبارک یُس ٲخرس اندر نٲزِل گوٚو، 9 ہجری اندر۔ مکہ معظمہ اوس فتح گوٚمُت، اسلام اوس عرب کِس چپس چپس ووتمُت۔ اتھ سورہ توبہس اندر، اتھ چھِ زٕ جُز۔ امہِ ساتہٕ اوس حضرت نبی رحمت صلی اللہ علیہ وسلم اکھ اہم مسئلہٕ پیش۔ مسئلہٕ اوس پیش شہنشاہ کسریٰ، یہِ آو وۄتلِتھ سرحدس پٮ۪ٹھ۔ عرب کِس چپس چپس اوس اسلام ووتمُت۔ یۄس مےٚ آیہ کریمہ تلاوت کٔر، رب العالمین اتھ منٛز کران بیان ترٛٮ۪ن جمٲژن ہُنٛد ذکر۔ گۄڈٕنیتھٕے کران ذکر ہائی کلاس مومن، ٹاپ لیولہِ ہٕنٛدۍ مومن۔ امہِ پتہٕ کران بیان منافق، ٹاپ کلاس منافق۔ گوٚو، یِم چھِ زٕ انتہا، حد سے زیادٕ مومن تہٕ صادق، خطرناک منافق۔ أتی چھُ اللہ تعالیٰ زکاتُک ذکر کران۔ ییٚلہِ انسان چھُ وٕچھان، رب العالمینس چھِ پننٮ۪ن بندن زکات کرٕنۍ وصوٗل، یِم ترٛےٚ جمٲژ آیہِ ذکر کرنہٕ علی الترتیب۔ رب العالمین کران بیان، والسابقون الأولون من المهاجرين والأنصار۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِمو سبقت کٔر اسلام کِس آلوس لبیک کوٚرُن، تِم گٔے سابقون الاولون۔ گۄڈٕ پیوٚو مےٚ حدیث مبارک یاد، بیان کران حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ قال، فرماوان، إن فقراء المهاجرين أتوا رسول الله۔ یِم زن مہاجرینو أنٛدرٕ یِمن نہٕ گُزارے اوس۔ حدیث مبارکس منٛز چھُ آمُت لفظ فقراء، فقیر۔ یِم کمہِ چیٖزن بنے فقیر؟ یِمن پیوٚو وطن ترٛاوُن مکہ معظمہ، یِمن پیوٚو مدینہ طیبہ ہجرت کرٕنۍ۔ حضرت ابو ہریرہ بیان کران، إن الفقراء المهاجرين۔ یِم حض مہاجرینو اندر یِم فقیر ٲسۍ، أتوا رسول الله، یِمے گٔے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ وٕچھِو، پانہٕ ؤنۍ کیٛاہ اوس اِنسانس شوق آسان، یِہوٚے شوق گژھِ آسُن اَسہِ تہِ۔ أتوا رسول الله یِہُنٛد وفد ووت، یِم آیہِ جوک در جوک جناب حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یِمو کٔر شکایت۔ شکایت تہِ کٔرٕکھ نہٕ کینٛہہ، بوز ژٕ تعجبٕے کوٚرُکھ۔ عرض کوٚرُکھ حضرت نبی رحمتن صلی اللہ علیہ وسلم، قد ذهب أهل الدثور بالدرجات العلى۔ یا رسول اللہ، یِمن حض ژےٚ فضل چھُتھ کوٚرمُت، یِمن مال چھُتھ سوٗزمُت، تِم حض گٔے سورُے مٔزوٗری ہٮ۪تھ، اَسہِ ترٛووُکھ نہٕ کِہیٖنۍ نہٕ۔ چھُ بوزُن لایق حدیث۔ یِم فقیٖر ٲسۍ، یِمو نیوٗ وفد حضرت رسول عربی نِش صلی اللہ علیہ وسلم۔ عرض کوٚرُکھ، یا رسول اللہ، یِمن رۄبن کوٚر فضل عطا، تِم حض گٔے اجر ہٮ۪تھ، والنعیم المقیم، بیٚیہِ نِیَکھ تِم نعمتہٕ یِمن نہٕ زانٛہہ تہِ مۄکلُنُے چھُ۔ وفدا آو کمن ہُنٛد؟ فقیٖر مہاجرن ہُنٛد، در خدمت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ رسول اللہ فرمووُکھ، وما ذاک، کیٛاہ دلیٖل؟ ییٚلہِ رسول کریٖمو پرُژھ، کیٛاہ دلیٖل؟ قالوا يصلون كما نصلي۔ اے رحمت والہِ پیغمبر صلی اللہ علیہ وسلم، یِمن حض چھکھ یٲری چھس کٔرمٕژ۔ وُچھ کیٛاہ چھُ سوال، کِتھ پٲٹھۍ چھِ؟ کیٛازِ یہِ چھُ اللہ تعالیٰ ہنٕے اورے پانے رِزق تقسیٖم کوٚرمُت۔ کانٛہہ کھسے آسمان، اندٮ۪س نہٕ، أتھۍ پٮ۪ٹھ گژھِ رٲضی روزُن۔ یہِ اللہ تعالیٰ ہن سوٗزنَے، أتھۍ پٮ۪ٹھ روز رٲضی۔ قالوا يصلون كما نصلي۔ اے رحمت والہِ پیغمبر، أسۍ تہِ پران نماز، یِم اہلِ فضل تہِ پران نماز۔ اَدٕ سُے گوٚو ٹھیٖک۔ نمازے پرنی چھےٚ، نماز کیٛازِ پران؟ دوٚیِم کوٚرُکھ عرض، ويصومون كما نصوم۔ یِم حض روزٕ تھاوان تِتھے پٲٹھۍ، یِتھ پٲٹھۍ أسۍ روزٕ تھاوان۔ ٹھیٖک گوٚو تامَتھ۔ تیٚلہِ کیٛاہ چھُ وۄنۍ مسلہٕ تُہُنٛد؟ مسلہٕ حض چھُ، يتصدقون ولا نتصدق۔ یِم حض چھِ سانہِ کھۄتہٕ برونٛٹھ، یِم چھِ صدقہٕ کران، زکوٰۃ دِوان، غریٖبن کھیاوان، مسکیٖنن کھیاوان۔ اَسہِ چھِ چندٕ ژھٔری، أسۍ کَتہِ اَنو؟ گژھن نا یِم برونٛٹھ اَسہِ؟ أسۍ حض چھِ کٔمی۔ مگر رحمت وول پیغمبر تہِ وٕچھ کیٛاہ اوس۔ دوٚیِم کوٚرُکھ عرض، یطیقون ولا نطیق۔ یِم چھِ غۄلامن کران آزاد، یِم چھِ زینان اجر، یِم چھِ دِوان زکوٰۃ، صدقہٕ، أسۍ چھِ ژھٔری۔ یعنی صحابن کوتاہ شوق اوس نیک کامہِ کرُن، کٔرٕکھ شکایت۔ وٕچھ حض، اگر کٲنٛسہِ ونو، ژےٚ چھُیا تمنا ژٕ گژھکھ زکوٰۃ دِنہٕ وول آسُن یا رٹن وول، سُہ کیٛاہ ونہِ؟ دِنہٕ وولٕے گژھِ۔ گوٚو رٹن وٲلۍ سٕنٛدِ کھۄتہٕ چھُنا دِنہٕ وول بہتر؟ چھُنا؟ مگر یتھ حدیث مبارکس اندر یہِ چھُنا فرمانِ پیغمبر صلی اللہ علیہ وسلم۔ رحمت وٲلۍ پیغمبرن فرمو یِمن غریب مہاجرن یہِ شکایت بوٗزِتھ کیٛاہ کرکھ اتھ؟ کٲنٛسہِ چھُ رۄپیہِ کرور، تٔمۍ دِتۍ 2.5 لچھ زکوٰۃ، ادٕ تٔمۍ زیوٗن اجر، مگر شرط چھُس حلال۔ رسول اکرمو بوٗز پننٮ۪ن صحابن ہٕنٛز یہِ شکایت، مگر سُہ اوس رحمت وول۔ ییٚمِس وَنان مولانا انور، تَتھ شہرِ پاکس ووت ییٚلہِ شرقِ آفتابُک نوٗر۔ تَتھ شہرِ پاکس ووت ییٚلہِ شرقِ آفتابُک نوٗر، لوٚگ جلوٕ ترٛاوٕنہِ سون مذہب دار مدیٖنس۔ تس نوٗرٕ بٔرکِس نُندٕ بٲنِس تاجور شاہس۔ جبریٖل باوٕنۍ آس کیٛاہ اسرار مدیٖنس۔ لگ بگ گوٚو اکھ ہفتہٕ، مےٚ دیُت اتہِ خطبہٕ، اتہِ چکہِ کاووٗسا۔ اتھ پٮ۪ٹھ پوٚر مےٚ، یہِ چھُنہ سوشل میڈیا وٕنکیٚس، اتھ پٮ۪ٹھ پوٚر مےٚ، اے ترٲوی ہسا چھِ 11 رکٲژ۔ یہِ پوٚر مےٚ اتھ پٮ۪ٹھ۔ بڑیو دۄیو احنافو کوٚر فون۔ راتھ صُبحس کوٚر تِمو فون۔ ہے مولوی صٲب، ژٕ کیٛاہ حض چھُکھ ونان یہِ 11 رکٲژ؟ بس تُہۍ ؤنۍتو، تُہۍ کیٛاہ چھِو ونان؟ دوٚپُن، ترٲوی چھےٚ 20 رکٲژ، اتھ پٮ۪ٹھ چھُ اجماع اُمت۔ ییٚلہِ فٲصلُک دۄہ لگہِ، ییٚلہِ رۄبہٕ سٕنٛدِس عدالتس منٛز تِم تہِ آسن، یِم 20 چھِ پران، أسۍ تہِ آسو، أسۍ وۄنۍ 11 پران۔ تِم دپنی، اسہِ گژھِ آسُن ثواب زیادٕ، اسہِ ہے 20 پرِ۔ مےٚ ووٚنمو گۄڈٕنیتھٕے، کیٛازِ یِم چھِ پتہٕ کران ٹیلی فونس بلیک میل، یِم چھِ کران کال ٹیپ، پتہٕ ترٛاوان سوشل میڈیاہس پٮ۪ٹھ۔ یہِ ٲس مےٚ پتہ، مگر مےٚ ٲس پتہ أمِس کیٛاہ چھُ وَنُن۔ تتہِ ووٚن مےٚ تمہِ ساتہٕ، اے چکہِ کاووٗسا کیو مسلمانو، حضرت ام المومنین عائشہ صدیقہ چھنا امتٕچ موج؟ چھس؟ وأزواجه أمهاتهم۔ اے اُمتیو، نبی سٕنٛز خاندانہِ چھَوٕ؟ مےٚ ہسا چھُ تگان یُتُے بوزُن۔ بخاری شریفس اندر چھُ حدیث مبارک، یہِ موج فرماوان، میانیو گوٚبریو، بہٕ ہا ونو تۄہہِ کِتھ پٲٹھۍ اوس پران رٲژ ہٕنٛز نماز حضرت رسول اکرم صلی اللہ علیہ۔ فرماوان، ما كان يزيد على 11 ركعة في رمضان وفي غير رمضان، أو كما قال۔ موج ونان پننٮ۪ن گوٚبرٮ۪ن، تُہُنٛد نبی اوس رمضانس تہِ غیر رمضانس پران 11 رکٲژ۔ امہِ علاوٕ اوس نہٕ کران۔ أمۍ حض کوٚر ٹیلی فونس پٮ۪ٹھ زبردست تیزر۔ ژٕ وَن، یہِ کِتھ پٲٹھۍ چھُ؟ تراویح کٔمۍ کوٚر اَتھ ناو؟ مےٚ دوٚپُس، ہے بابا، وۄنۍ ما چھُ مےٚ زیادٕ وعظ کرُن؟ یہِ مسلہٕ کوٚرا آز تامَتھ کٲنٛسہِ حل؟ کوتاہ ٹایم گوٚو؟ یہِ چھُ عالمی مسلہٕ۔ بہرحال، ییٚلہِ أسۍ رسول اکرم سُنٛد بوزو، أسۍ ما کرو اعتراض؟ اَسہِ کیٛاہ چھُ وَنُن؟ آمنا وصدقنا۔ اگر 20 پرِ کانٛہہ پرِن، اگر کانٛہہ دی دلیل حضرت عمرن کر قٲیِم 20 پرِن، پرِن۔ أسۍ چھِ أتھۍ پٮ۪ٹھ کہِ سون حضرت رسول اکرم اوس سٲنۍ ام المومنین عائشہ صدیقہ کران بیان، میانیو گوٚبریو، رسول اللہ ٲسۍ پران 11 رکٲژ رمضانس تہِ تہٕ غیر رمضانس۔ پتہٕ گوٚو ثواب، یہِ چھُ اللہ تعالیٰ ہس تام۔ یہِ ووٚن مےٚ مٔنٛزی، کوتاہ چھُ دور وٕنکیٚس نازُک۔ ییٚلہِ یِم صحابہٕ آیہِ، یِمن نہ غریٖب صحابہٕ آیہِ، عرض کوٚرُکھ، یا رسول اللہ، امیر صحابہٕ، تِم کران خیرات زکات، بیٚیہِ کران غلامن آزاد۔ تِم حض گٔے برونٛٹھ، أسۍ کیٛاہ کرو؟ وٕچھ کیٛاہ اوس پیغمبر۔ وۄنۍ پرٛژھو بہٕ تۄہہِ، پیغمبر اوسا غریٖبو منٛز کِنہٕ امیٖرو منٛز؟ کمو منٛز اوس؟ مگر تٔمِس ٲسۍ صحابہٕ أمیٖر تہِ تہٕ غریٖب۔ حضرت عثمان اوس نا أمیٖر؟ حضرت عبدالرحمان عوف اوس نا أمیٖر؟ ہا، کُس أمیٖر؟ مگر تِم ٲسۍ آیتن تھاوان پنُن زُو حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ کران بیان، ییٚلہِ یہِ آو، یِم آیہِ، شکایت کٔرٕکھ، یا رسول اللہ، أمیٖرو حض زیوٗن جنت، تِم حض کران خٲرات، تِم حض کران صدقات، اَسہِ نہٕ حض کِہیٖنۍ۔ رحمت وٲلۍ پیغمبرن فرمونکھ، ادٕ بہٕ ہیٚچھناوو تۄہہِ اکھ چیٖز، تُہۍ گٔژھِو أمیٖرن برونٛٹھ۔ سبحان اللہ۔ کیٛاہ اوس پیغمبر؟ مگر اتھے گوٚو پتہٕ عجیٖبٕے مسلہٕ۔ فرمونکھ، افلا اعلمکم شیئا تدرکون به من سبقکم۔ اے میانیو غریٖب صاحبو، بہٕ ہیٚچھناوو تُہۍ اکھ چیٖز، تۄہہِ سۭتۍ کرِ نہٕ کانٛہہ تہِ مان ثوابن منٛز۔ مےٚ ووٚنمو تۄہہِ ییٚتٮ۪تھٕے، زکوٰۃ دِنہٕ وول گژھِ ہا بینٹھر کِنہٕ رٹن وول؟ تیٚلہِ کیٛاہ گژھِ؟ مگر یہِ چھَس اللہ تعالیٰ سٕنٛز آزمٲیش، یہِ چھُس امانت، یہِ چھُس تِتھے پٲٹھۍ کماوُن، حلال پٲٹھۍ امیُک حق ادا کرُن۔ فرمونکھ، اے میانیو غریب صاحبو، بہٕ ہیٚچھناوو تۄہہِ اکھ چیٖز، یُس تۄہہِ برونٛٹھ کُن آسہِ، یُس تۄہہِ برونٛٹھ آسہِ، یُس تۄہہِ برونٛٹھ پکہِ، تُہۍ رٔٹِو وتی۔ أعلمكم شيئا تدركون به من سبقكم۔ بہٕ دِمو تۄہہِ اکھ وظیفہٕ، اکھ چیٖزا ہیٚچھناوُن۔ تُہۍ أمیٖر تہٕ غریٖب گٔژھِو، بلکہِ گٔژھِو تُہی برونٛٹھ۔ وتسبقون به من بعدكم۔ تٔمِس تہِ گٔژھِو برونٛٹھ یُس تۄہہِ پتہٕ یی۔ یُس تۄہہِ، تۄہہِ چھُو مےٚ کُن توجہ؟ فرمونکھ، ولا يكون أحد أفضل منكم۔ تۄہہِ کھۄتہٕ آسہِ نہٕ افضلٕے کانٛہہ، اے غریب صاحبو۔ إلا صنع مثل ما صنعتم۔ اگر تُہۍ سۄ کٲم کٔرِو، تۄہہِ واتہِ نہٕ کانٛہہ۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم، ولا يكون أحد أفضل منكم۔ تۄہہِ واتہِ نہٕ کانٛہہ، تۄہہِ کھۄتہٕ افضل آسہِ نہٕ کانٛہہ، إلا مگر سُے، من صنع مثل ما صنعتم، یُس ہر کانٛہہ کرِ تی یہِ تُہۍ کٔرِو۔ یِم صحابہٕ ٲسۍ ہلم دٲرِتھ پیاران۔ وۄنۍ کیٛاہ فرماوان اَسہِ رسول اکرم؟ أسۍ گژھو خۄجن برونٛٹھ۔ بہٕ اوسُس اکھ دۄہ پران سورہ نور۔ اتھ منٛز آو أکِس جایہِ آیت اکھ، مےٚ کوٚر ذہنن سوال پانس، اگر دُنیاہس اندر کٲنٛسہِ آسن کھربن منٛز رۄپیہِ، سُہ مُکیش امبانی ٲسِن، بِل گیٹ ٲسِن، مگر تِم چھِنہ توتہِ اللہ تعالیٰ چہِ فقیٖرٕے۔ رۄب فرماوان، أيها الناس أنتم الفقراء، اے انسانا، مےٚ ما ہاو یِم خزانہٕ، ژٕ ہا چھُکھ فقیٖر، یہِ ہا دیُتمے مے۔ گوٚو، أسۍ چھِ اللہ تعالیٰ ہس نِش سٲری خبر کھربہٕ بوٚد اوس نہٕ تٔمِس سورُے دُنیا پنُن۔ رۄبس کھسہِ ہا فِکرِ، مگر اکوے شخص چھُ ییٚمۍ سٕنٛز دولت مندی رۄبن کٔر قرآنس منٛز تسلیٖم۔ ہیا، یا چھُ خۄجہِ صٲب۔ اے رۄبا، خزانہٕ چھِ زِ ژےٚ اَتھِ، یہِ کُس آسہِ ییٚمۍ سٕنٛز خۄجگی قبوٗل کرکھ؟ اے رب العالمین، خزانہٕ چھِ چٲنۍ، سُہ صحابہٕ کُس آسہِ ییٚمِس ژٕ وَنکھ، یہِ صحابہٕ چھُم خۄجہِ؟ خۄجن چھِ وۄنۍ عربی پٲٹھۍ یِوان زٕ لفظ، اہلِ فضل تہٕ اغنیا۔ اغنیا گٔے تِم خۄجہِ، مال حلال ٲسِن حرام ٲسِن، مگر تِم چھِ خۄجہِ۔ مگر تِم چھِ، اہلِ فضل گٔے تِم یِمن حلال آسہِ، تِمو آسہِ حلال کمومُت، أتی آسنکھ اللہ تعالیٰ ہن۔ حضرت صدیق اکبر سُہ اوس ماستُر بوے۔ أمۍ سٕے اوس یہِ اَتھٕ تٔلۍ کِنی مدد کران، پالان اوسُس، پوسان اوسُس۔ أمِس اوس ناو مصطح بن اثاثہ۔ مگر وٕچھ، اللہ تعالیٰ کوتاہ چھُ پننٮ۪ن بندن رحم کران۔ ییٚلہِ ہانٛژ آے ام المومنین حضرت عائشہ صدیقس رضی اللہ تعالیٰ عنہا، یُس یہِ مصطح اوس، ہے، یہِ تہِ رلیو تِمن منٛز، یِمن ہانٛژ دِژ حضرت عائشہ۔ ابو بکر صدیقس کوتاہ مشکل گژھِ، کورِ مول۔ اے مصطح، ژےٚ اوسُے نا ابو بکر صدیق بیٚبہِ تلہِ مدد کران؟ سانہِ ماجہِ کران بدکٲری، ژٕ چھُکھا تِمن سۭتۍ؟ مۄکلیوا ٹایم؟ یہِ حظ 2 مِنٹ، ژےٚ چھِ ییٚتہِ پَنُن وطن۔ ژےٚ چھِ 5 مِنٹ۔ مےٚ نَے پوٚرُے نہٕ وُنہِ کینٛہہ۔ اَمہِ پَتہٕ کُس چھُ اَسہِ ییٚتہِ؟ اَمہِ پَتہٕ رَلیو یہِ مصطح بن اثاثہ۔ یہِ تہِ چھُ وَنان، زہرا ما کٔر بدکٲری ام المومنین۔ ابو بکر صدیقن کوٚر خٲرات دیُن أمِس باندرس، وۄنۍ دِمے نہٕ ڈبل پونٛسہٕ۔ مقابل لوٚگُن۔ یوٗت اوس ابو بکر صدیقس غصہٕ، أمۍ کھیوٚو قسم۔ یُتھُے قسم کھیوٚو، جبریل امین آو در خدمت حضرت رسول اکرم صلی اللہ علیہ۔ فرمونس، ولا یأتل اولو الفضل، یا رسول اللہ، یِمن کھۄجن ون حض، قسم مہٕ کھیٚیِو، یِمن چھُنا مغفرت ضروٗرت۔ یہِ چھُ قرآن، سورہ نور۔ مےٚ اوس تمنا بہٕ بوزا شیعن ہٕنٛدِ زبٲنہِ، تِم کیٛاہ چھِ اتھ آیتس ونان۔ رۄبن کٔر ابو بکر صدیق سٕنٛز خۄجگی تسلیٖم۔ کتہِ چھِو تُہۍ؟ یُس یُس جمعیتس مدد کرِ، حلال کمایہِ، تٔمۍ سٕنٛز خۄجگی کرنا رۄب قبوٗل۔ امہِ پتہٕ آیہِ یِم، یا رسول، وٕچھ کوتاہ اوس شوق خٲرات کرنُک۔ بلى، قالوا بلى يا رسول الله۔ یِم حض اہلِ دُنیا، یِمن اللہ تعالیٰ ہن دیُتمُت صدقہٕ کراو، اسہِ پٮ۪وان زکوٰۃ رٹٕنۍ، یِمو حض زیوٗن جنت، یِمو نیوٗ سورُے اجر، أسۍ روٗدۍ ژھٔری۔ فرمونکھ، میانیو صاحبو، ما بامبرِو، بہٕ ونو تۄہہِ وظیفہٕ اکھ، تُہۍ گٔژھِو یِمن خۄجن تہِ برونٛٹھ۔ تُہۍ گٔژھِو یِمن خۄجن۔ کیٛاہ حض چھُ کرُن؟ تسبحون وتكبرون وتحمدون دبر كل صلاة۔ وَلہٕ بہٕ وَنو، ہر نماز پتہٕ ٲسۍزیو پران سبحان اللہ 33، الحمدللہ 33، اللہ اکبر 33۔ 33۔ بس تُہۍ تہِ گٔژھِو یِمن امیٖرن برونٛٹھ۔ خۄجہِ واتن نہٕ تۄہہِ، مگر وۄنۍ چھُ بوزُن لایق۔ قال ابو صالح، ابو صالح کران بیان، فرجع فقراء المهاجرين۔ یِمن غریب مہاجرن دِژیو وظیفہٕ رسول اکرمن، یِم حض آیہِ بیٚیہِ وفد ہٮ۪تھ۔ اتھ گوٚو گڑبڑ۔ یِم آیہِ رسول کریمس نِش بیٚیہِ صلی اللہ علیہ وسلم۔ عرض کوٚرُکھ، سمع إخواننا أهل الأموال بما فعلنا ففعلوا۔ اے عظمت والہِ پیغمبر، ژےٚ دِژوتھ اَسہِ وظیفہٕ۔ تُہۍ غریب ٲسۍزیو پران ہر نمازِ الحمدللہ 33، سبحان اللہ 33، اللہ اکبر 33، تُہۍ گٔژھِو یِمن خۄجن تہِ برونٛٹھ۔ یہِ حض بوٗزُے خۄجو تہِ۔ وٕچھ کیٛاہ ہے صحابہٕ۔ یہِ حض بوٗزُے خۄجو تہِ۔ تِم تہِ حض پرنَے، أسۍ کیٛاہ کرو؟ أسۍ چھِ روٗدۍ توتہِ۔ گوٚو، ییٚمِس اللہ تعالیٰ ہن کٲنٛسہِ یٲری کٔر، تٔمِس کٔرٕن یٲری، سُہ کٔرِن حمد۔ مےٚ چھُنہ مسلہٕ، بہٕ وَنہٕ ہا زکوٰۃ، مگر یپٲرۍ آیہِ ییٚمہِ تِلمہِ پیوٗنٛت، یَتھ کیٛاہ کَرٕ؟ یہِ چھُ مےٚ پننُے یپٲری وطن، یپٲرۍ چھِ علماء تہِ۔ یِم آیہِ رسول اکرمس، یا رسول اللہ، اَسہِ تہِ دیُت ژےٚ وظیفہٕ، یِمو حض بوٗزُے، یِمو کھوژیو، یِمو تہِ لوگُے پرُن۔ وۄنۍ کیٛاہ بنہِ؟ فرمونکھ رسول اکرم، ذالک فضل اللہ۔ بہٕ کیٛاہ کرٕ اَتھ؟ یہِ گوٚو اللہ تعالیٰ سُنٛد، ییٚمِس دِیہِ تہٕ تٔمِس۔ وُنہِ چھُم سورُے خطبہٕ أتھی۔ لہذا مےٚ کٔژ منٹ دِتۍ؟ اوٚڑ گٲنٛٹہٕ گوٚو حض؟ 40 منٹ گٔے۔ یتھ چھُنہٕ لگٲنی کینٛہہ۔ ربنا تقبل منا إنك أنت السميع العليم، وآخر دعوانا أن الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين.